الذنوب والخطايا برحمتك يا أرحم الراحمين. اللهم بلغنا إلى رمضان، اللهم بلغنا إلى رمضان، اللهم سلمنا إلى رمضان، اللهم سلمنا إلى رمضان. اللهم تقبل صيامنا وقيامنا يا ذا الجلال والإكرام. ربنا تقبل منا إنك أنت السميع العليم. آغاز و ابتدا اندر تمام قسمٕکۍ حمد و ثنا اللہ بزرگ و برتر سٕنٛدِ خٲطرٕ لائق و زیبا، ییٚمۍ وحدہ لا شریک رب ذوالجلالن تُہۍ تہٕ أسۍ شعبان کِس یتھ اختتامی ہفتس اندر پانہٕ وٲنۍ یتھ مسجد شریفس اندر جمع کٔرۍ۔ اللہ تعالیٰ کٔرِن سون جمع گژھُن پننہِ دربارُک قبول۔ درود و سلام ٲسِن کائنات کِس برگزیدہ پیغمبر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دین اسلام تہٕ یہِ دین مبین واتنو۔ حمد و ثنا تہٕ درود و سلام بعد، أزکِس یتھ خطبہ جمعہ اندر کرنہٕ بہٕ ذکر کہِ رمضانُک ژٔنٛدٕر کر یی اَتھِ۔ پرٛٮ۪تھ کُنہِ رٮ۪تس اندر چھُ اَسہِ اللہ تعالیٰ سٕنٛز یِہے یہِ نِشٲنی، یتھ أسۍ ژٔنٛدٕر ونان چھِ۔ یہِ چھُ اَسہِ بیٚیہِ رٮ۪تُک کران اِشارٕ، چاہے سُہ رمضانُک رٮ۪تھ ٲسِن، یا سُہ شوالُک رٮ۪تھ ٲسِن، یا سُہ ذوالقعدہ یا ذوالحجُک رٮ۪تھ ٲسِن۔ اور ییٚلہِ تہِ کُنہِ رٮ۪تُک ژٔنٛدٕر نیران چھُ، انسان گژھِ تَمہِ وِزٮ۪ن سُہ دعا پرُن، یُس دعا ہیٚچھنوو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، اللهم أهله علينا باليمن والإيمان والسلامة والإسلام۔ یُس یہِ ژٔنٛدٕر کُنہِ رٮ۪تس اندر نیران چھُ، پیغمبر کریم صلی اللہ علیہ وسلم اوس دعا منگان، یتھ رٮ۪تس اندر کٔرۍ زِ اسہِ امن عطا، اسلام عطا، ایمان عطا۔ مگر حقیقت چھِ یہِ زاننٕچ کوٗشش کرٕنۍ کہِ یہِ چھُ شعبان، امہِ رٮ۪تُک ٲخری ہفتہٕ۔ مختلف کانفرنسہٕ چھِ وٕنکیٚنس گژھان رمضان کِس استقبالس منٛز۔ یہِ چھِ أسۍ فی ؤری کران۔ ییٚمِس یہِ زندگی دی رۄب، تٔمِس چھِ تیٖتۍ رمضان یِوان عمرِ منٛز۔ مگر سوال چھُ تِمن 40 ؤرین ہُنٛد، یِم 40 ؤری سانہِ زندگی اندر ؤتھۍ۔ استقبال گوٚو ٹھیٖک، مگر یِم 40 ؤری ژےٚ زندگی منٛز درٛاے، تِمن 40 ؤرین منٛز کوٗت چھُکھ ژٕ گوٚمُت کامیاب؟ اگر تۄہہِ کانٛہہ شیٚچھ دِنہٕ وول شیٚچھ دی، یہِ رمضان 2026 چھُ چانہِ خٲطرٕ ٲخری رمضان، سٲنۍ کیفیت کیٛاہ آسہِ؟ تٕہٕنٛز کیفیت کیٛاہ آسہِ؟ أسۍ ٲسۍ پٔتمِس ؤریَس منٛز واریاہن ہٕنٛدۍ روے وٕچھان۔ آز چھِنہٕ تِم صفن منٛز نظرِ گژھان کینٛہہ۔ کۭتۍ نوجوان ٲسۍ کوٗشِش کران، أسۍ رٹو گۄڈنِکٮ۪ن صفن منٛز جاے، تراویح منٛز، قیام اللیلس منٛز، فجرس منٛز، مگر آز چھِنہٕ تِم جوان نظرے گژھان، تِکیازِ تِم چھِ میٚژِ کٔرمٕتۍ غٲب۔ لقد غیبتهم التراب، تِم چھِ میٚژِ غٲب کٔرمٕتۍ۔ تِہُنٛد رمضان مۄکلیو، تِہٕنٛز رجسٹر گٔے کلوز۔ تِکیازِ تِم چھِ قبرِ پننہِ آغوشس اندر رٔٹمٕتۍ، تِم چھِ مقبرن پننہِ شِکمس اندر جمع کٔرمٕتۍ۔ اور اگر وٕنکیٚنس تِم تسبیح کرنٕچ تمنا آسان کران، اگر تِم وٕنکیٚنس رۄب سُنٛد ذِکر کرنٕچ تمنا آسان کران، تِمن چھُنہٕ سُہ ذِکر کرنُک وُنہِ موقعہٕ کینٛہہ۔ مگر اسہِ اوس ذِکر کرنُک موقعہٕ، تسبیح کرنُک موقعہٕ، یادِ اللہ کرنُک موقعہٕ، تلاوتِ قرآنُک موقعہٕ، خرچاونُک موقعہٕ، بیٚیِس مُسلمانس مدد کرنُک موقعہٕ، پننہِ زیٚوِ سۭتۍ مدد کرنُک موقعہٕ، پننہِ اتھٕ سۭتۍ مدد کرنُک موقعہٕ، پننہِ مالہٕ سۭتۍ مدد کرنُک موقعہٕ۔ مگر أسۍ چھِ پٮ۪وان فِکرِ، تمہِ ساتن چھِ یِم اوقات آسان سانہِ زندگی منٛز مۄکلیمٕتۍ۔ رمضان المبارک کِس آمدس تہٕ استقبالس منٛز ییٖتۍ پروگرام أسۍ بوزان چھِ، تمہِ باوجوٗد تہِ چھُنہٕ سُہ مقصد اسہِ حٲصِل گژھان، ییٚمہِ موٗجوٗب خطبہ جمعہ چھُ آسان، ییٚمہِ موٗجوٗب یہِ اجتماع تہٕ یہِ کانفرنس چھِ آسان۔ دراصل چھِ أسۍ غلط فہمی ہٕنٛدۍ شکار۔ أسۍ چھِ سمجھان شیطان چھُ شۄنٛگِتھ، أسۍ چھِ سمجھان شیطان چھُ غبی۔ غبی چھُ ونان کُنٛد ذہن یُس ناقٲبِل آسہِ۔ مگر یاد تھٲیزیو مُسلمانو، شیطانس چھُ تۄہہِ متعلق پَے کہِ تۄہہِ چھُو زبردست شوق، تُہۍ گٔژھِو رمضانس سۭتۍ مُلاقات کرٕنۍ۔ شیطانس چھُ یہِ پَے، یہِ مُسلمان چھِ سٲری تھاوان شوق، أسۍ گٔژھۍ رمضان کِس رٮ۪تس اندر زِندٕ روزٕنۍ، أسۍ کرو اللہ تعالیٰ سٕنٛز عبادت۔ اوے چھُ شیطان کُنہِ ساتہٕ انسانن ہٕنٛدٮ۪ن شکلن منٛز تہِ تِم حرکت کرناوان، باسان چھُ دوٗرِ، ہے، ییٚلہِ یہِ شخص یِژھ حرکت کرِ، شیطان تہِ آسہِ منٛدچھان۔ یہِ کُس چھُ أمِس کرناوان؟ یہِ چھُ شیطان کرناوان۔ یہِ چھُ شیطان کرناوان۔ اور اَسہِ چھُ أمۍ سٕے شیطانس متعلق غلط فہمی۔ وَلہٕ سُہ کَتہِ ڈالہِ مےٚ وٕنۍ؟ ساروی کھۄتہٕ بوٚڑ چیٖز، ییٚمہِ سۭتۍ أسۍ تباہ تہٕ برباد گٔے، سون رمضان گوٚو تباہ، سانہِ روزٕ گٔے ختم۔ نبی صلی اللہ علیہ وسلمو فرمو، واریاہ روزدر چھِ تِم آسان، بۄچھِ تہٕ تریشہِ ورٲے چھُنہٕ تِمن کِہیٖنۍ تہِ حٲصِل۔ یہِ چھُ ہنٛگہٕ تہٕ منٛگَے یہِ کلام فرمومُت رسول رحمت صلی اللہ علیہ وسلم۔ ییٖتِس کالس نہٕ پیغمبر کریم علیہ الصلوۃ والسلامن پننِس امتس متعلق رۄبن یہِ خبر دِژمٕژ ٲس، واریاہ آسن تِم روزدار، فاقہٕ ورٲے نہٕ کِہیٖنۍ تہِ حٲصِل۔ واریاہ آسن تِم روزدار، اَمہِ تریشہِ ورٲے نہٕ کِہیٖنۍ تہِ حٲصِل، کانٛہہ اجر نہٕ، کانٛہہ ثواب۔ ساروی کھۄتہٕ بوٚڑ مُصیٖبت یُس سٲنِس اتھ رمضانس چھُ کٲفی زیادٕ کمزوری انان، سُہ چھُ سانٮ۪ن اتھن منٛز وٕنکیٚنٕکۍ ماحولن دیُتمُت۔ پوٗرٕ دُنیا چھُ أکِس انسان سٕنٛدِس اتھس منٛز۔ یہِ چیٖز تہٕ یہِ وبال چھُ أمۍ سُنٛد رمضان ختم کران۔ صُبحٲے ووٚتھ یہِ سحرس، پنٕنۍ نِندٕر تہٕ آرام کوٚرُن قۄربان۔ اَمہِ پتن کھیوٚو أمۍ سحر تہِ، تُرنہِ آب کوٚر أمۍ وضوٗ تہِ۔ مگر سحرٕ وِزٮ۪ن اوس فرمومُت پیغمبر کریم صلی اللہ علیہ وسلمو، "تسحروا فإن فی السحور برکۃ۔" سحرس ٲسۍزیو وۄتھان، سحر ٲسۍزیو کھٮ۪وان، تِکیازِ سحر کھٮ۪نس اندر چھُ برکت۔ گرچہِ سحر کھیوٚن وٲجِب چھُنہٕ کینٛہہ، سحر کھیوٚن چھُ مستحب، مگر یُس وۄنۍ سحرس ہُشار گوٚو، وُنہِ چھُ سحرس 1 گٲنٛٹہٕ، مگر 1 گھنٹس چھُنہٕ أمِس فِکری تران یہِ گھنٹہٕ کپٲرۍ چھُ نیران۔ یہِ چھُ سحر کھٮ۪وان، مگر نظر چھس آسان یتھ کُن۔ أمۍ سُنٛد یہِ سحر کھیوٚن چھُنہٕ کُنے لگان۔ أزیُک میڈیکل ساینس چھُ ونان، أزِکۍ ڈاکٹر حضرات چھِ ونان، یُس چیٖز موبایل وٕچھان وٕچھان کھٮ۪نہٕ یی، یہِ گژھِ زانُن انسان، مےٚ کھیوٚو نہٕ، یہِ چھُنہٕ کُنے لگان۔ سحرُک وقت چھُ سون ضایع۔ موسم الخیرات، موسم المعجزات، موسم البرکات، برکتُک رٮ۪تھ چھُ یہِ، معجزاتن ہُنٛد رٮ۪تھ چھُ یہِ، رحمتُک رٮ۪تھ چھُ یہِ، عتق من النیرانُک رٮ۪تھ چھُ یہِ۔ مگر ییٚمہِ وجہ سۭتۍ چھُ سورُے سون یہِ وقت ضایع گژھان۔ اور یہِ چیٖز کٔمۍ دیُت اَسہِ؟ مےٚ ووٚن اوٚتانی، أسۍ گژھو نہٕ شیطان سمجھُن کینٛہہ، سُہ چھُ شۄنٛگِتھ۔ ژےٚ چھُے روزن ہٕنٛدِس حالتس منٛز ورگلاوان یہِ ابلیس تہٕ شیطان۔ وَلہٕ پرواے چھُنہٕ کینٛہہ، گِنٛد تام ژٕ موبایلس سۭتۍ۔ موبایلس سۭتۍ گِنٛدان گِنٛدان چھُ روزٕ ٲسس منٛز، مگر ظہر چھُ راوان، دِگر تہِ راوان۔ منٛزٕ چھِ تراویح ہٕنٛز یِم ژور رکٲژ فرضٕچ گۄڈٕنِچ۔ انسان چھُ مسجد منٛز آسان، تِکیازِ یہِ چھُ یتھ سۭتۍ زبردست گہرٕ وابستہٕ آسان گوٚمُت۔ اور یُتھُے مسجد منٛز چھُ تراویح پرنہِ آسان، اتہِ چھُ امام صٲبن آسان فرضٕچ ژور رکٲژ۔ اور یہِ کرِ مےٚ پتہٕ استقبال وُنہِ رنگ کٔرِتھ، یہِ کرِ رمضانس استقبال روغن کٔرِتھ، مکانس صفٲیی کٔرِتھ، جنڈٕ کھٲلِتھ، رمضان مبارک۔ یہِ رمضان چھُ تٔمِس مبارک، ییٚمِس رمضان قبوٗل کرِ حضرت اللہ جل شانہ۔ ییٚمِس نہٕ بۄچھِ ورٲے حٲصِل گوٚو کِہیٖنۍ، تٔمِس کُس مبارک کرکھ ژٕ؟ ییٚمِس نہٕ بۄچھِ ورٲے تہٕ تریشہِ ورٲے کِہیٖنۍ سپُد حٲصِل، تٔمِس کیٛاہ وَنہٕ بہٕ، ژےٚ آے رمضان تہٕ ژےٚ چھُے مبارک۔ یتھ وقتس کٔرِو قدر میانیو عزیزو، اللہ تعالیٰ کَرِوٕ سارنٕے خیرس اندر جاے۔ استقبال کِس صورتس اندر کرٕ بہٕ نو چیٖز ذِکر۔ نوو چیٖزو ذٔریعہٕ ہیٚکِو تُہۍ یتھ رمضانس آمد تہٕ استقبال کٔرِتھ۔ یِمن نون چیٖزن منٛز چھُنہٕ کُنہِ جایہِ بینر کھالُن کینٛہہ، کُنہِ جایہِ چھُنہٕ بورڈ کھالُن کینٛہہ۔ یِمن نون چیٖزن منٛز اور پرٛٮ۪تھ کُنہِ چیٖزس چھُ دلیٖل، قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈٕنیُک، ییٚمہِ سۭتۍ أسۍ استقبال کرو اتھ ماہِ مبارکس، أسۍ گژھو رۄبس دعا کرٕنۍ، اللہم بلغنا رمضان۔ کُس چھُ ونان یہِ مسجد منٛز أژِتھ، خبر نٮ۪بر نیریا مسجد منٛز؟ اسہِ چھُنہ یتھ کتھِ پٮ۪ٹھ یقیٖن کہِ شاہ کھول والنہٕ دِیا رۄبِ ذوالجلال کِنہٕ نہٕ؟ بودوار آسیا گۄڈٕنیُک سحر کھیوٚن تہٕ برٛٮ۪سوار آسہِ گۄڈٕنیُک دۄہ؟ جمعہ آسیا گۄڈٕنیُک دۄہ تہٕ برٛٮ۪سوار دۄہ رٲتۍ کیُتھ، تَمہِ دۄہ کھٮ۪مو أسۍ سحر؟ مگر سوال چھُ، آز چھُ جمعہ، وُنہِ چھِ اتھ رمضانس تام قریباً 4 دۄہ۔ 4 دۄہن منٛز کُس کپٲرۍ وتھِ تہٕ کُس کپٲرۍ بیٚہہِ؟ یُتھ نہٕ تۄہہِ شک گژھِوٕ کہِ مولوی صٲبن کوٚر رمضانس استقبال آز تہٕ وۄنۍ کیٛاہ وٲتۍ أسۍ رمضانس تام؟ نہ، اسہِ چھُ لگاتار کرُن تیٖتِس کالس دعا، ییٖتِس کالس نہٕ رؤیت ہلال کمیٹی یہِ ونہِ کہِ رمضانُک ژٔنٛدر آو، تیٖتِس کالس کٔرِو رۄبس کُن دعا۔ اور دعا کرُن چھُنہٕ فضوٗل چیٖز کینٛہہ، دعا کرُن چھُ عبادت۔ فرمو نبی رحمت صلی اللہ علیہ وسلمو، فرموکھ، الدعاء هو العبادة، دعا چھُ عبادت۔ لہذا اگر استقبال کرُن آسہِ، یتھ رمضانس اندر کٔرزیو، یتھ شعبان کٮ۪ن یِمن دۄہن منٛز دعا۔ سٲنۍ اسلاف تہِ ٲسۍ منٛگان، 6 رٮ۪تن ٲسۍ تِم منٛگان، رۄبا، اسہِ واتناو رمضانس تام۔ أسۍ کر گٔے بیدار؟ أسۍ کر گٔے ہُشار؟ یُتھُے یہِ چھِ کتھ چلان وُنہِ، ہے، بودوار چھا سحر کھیوٚن کِنہٕ برٛٮ۪سوار؟ وۄنۍ گٔے أسۍ بیدار۔ وۄنۍ چھِ أسۍ رۄبس ونان، اللہم بلغنا رمضان۔ اسلاف ٲسۍ 6 رٮ۪تن کران دعا، رۄبا، اسہِ کر تہٕ یہِ ماہِ مبارک نصیب۔ راتھ تہِ ووٚنُکھ أکِس صاحبس، دوٚپہس، ہے، رۄپیس 5000 دِ، غریٖبس چھُ ضوٚرتھ۔ أمِس تہِ چھِ یِہوٚے نظر۔ دوٚپُن، بہٕ دِمہٕ 5000، بہٕ دِمہٕ چَک 5000، مگر ٹایم تھاوس بہٕ رمضان المبارک، تِکیازِ رمضان المبارکس اندر چھُ اللہ تعالیٰ اجرس ترٛےٚ اجر کران۔ یہِ چھُنہ برکت وول رٮ۪تھ؟ عبادتس چھُ اللہ تعالیٰ ہُرٮ۪ر کران عطا، مٔزوٗرۍ منٛز چھُ ہُرٮ۪ر کران عطا۔ وۄنۍ ییٚمہِ ساتہٕ ژٕ دعا کرکھ، ژٕ گژھکھ اتھ منٛز روزُن زبردست حساس کہِ رۄب گوٚژھ اسہِ رمضانس سۭتۍ ملاقات کرناوُن۔ اوے کوٚر مےٚ ابتداسٕے منٛز دعا، اللهم سلمنا إلى رمضان۔ رۄبا، اسہِ تھٲیزِ رمضانس تام تہِ صحیح سلامت۔ دعا کرو رۄبس، رۄبا، یِم بیمار چھِ، تِمن کر شفایہِ کامل عطا، شفایہِ عاجل کرُکھ عطا۔ اسہِ چھُ وٕنکیٚنس اکھ پنُن اکہِ ڈسٹرکُک ذمہٕ دار تہٕ ییٚمہِ منہجُک دیرینہٕ رُکُن اکھ، شریف النفس، طبیعت انتہائی نرم۔ اللہ تعالیٰ چھُنس ہُنر تہِ دِتمٕتۍ، اخلاق و کردار تہِ دیُتمُت، مگر معموٗلی أکِس صاحبہٕ سٕنٛز أمِس بٕتھِس کُن نظر ترٛاونسٕے پٮ۪ٹھ أمِس دیُت أمۍ مشورٕ، دوٚپنس، "ژےٚ پزی ڈاکٹرس نظر دیٛاناوٕنۍ۔" یہِ چھِ 2 دۄہ برونٛٹھ کتھ۔ أمۍ سٕنٛدِس وننس پٮ۪ٹھ، یہِ تہِ چھُ عام، یہِ گوٚو ڈاکٹرس نِش، ڈاکٹرن ووٚن أمِس اَمے ساتن کہِ ژٕ ہٮ۪ککھ نہٕ 2 دۄہ پیٲرِتھ کینٛہہ پننہِ زندگی، 2 دۄہ ہٮ۪ککھ نہٕ ژٕ زندگی پیٲرِتھ کینٛہہ۔ سُہ چھُ وٕنکیٚنس دِلہِ میکس ہاسپٹلس منٛز ایڈمٹ۔ تٔمِس چھُ کلس درٛامُت غالباً ٹیومر۔ ڈاکٹر چھُ ونان، یہِ ٹیومر چھُ یِتھ پٲٹھۍ بڑان کہِ أسۍ تہِ چھِ شاک کہِ ٹیومر چھُ آسان، اللہ تعالیٰ دِیِن تمامن شفا، مگر یوٗت تیز چھُنہٕ یہِ بڑان کینٛہہ۔ اللہ تعالیٰ کٔرِن تٔمِس تہِ شفایہِ کامل۔ سُہ تہِ آسہِ ہے پٔتمہِ جمعہ یتھ خوش فہمی منٛز کہِ وۄنۍ ووت رمضان، مگر خبر روزٕ ہیٚکیٛاہ تھٲیِتھ، خبر تراویح ہیٚکیٛاہ پٔرِتھ تہٕ پرنٲیِتھ۔ مگر ییٚلہِ أسۍ مُسلمانن خٲطرٕ دعا کرو، ضروٗر کرِ دعا قبوٗل رب ذوالجلال۔ کائناتُک رب کٔرِن أمِس بیمارس شفا، شفایہِ کامل کٔرِنس عطا۔ یِم باقٕے بیمار تِمن تہِ دِیِن شفا۔ یِتھے پٲٹھۍ چھُ بیٛاکھ، سُہ گوٚو، أسۍ گژھو رمضان وٲتِتھ، أسۍ گژھو نہٕ مُشراوٕنۍ کینٛہہ۔ رمضانُک بہتر استقبال گوٚو، یُس رمضانٕچ گۄڈٕنِچ تراویح پرِ، یہِ گژھِ رۄبس کُن امہِ پتن شُکر بجا انُن۔ رۄب فرماوان، "لئن شکرتم لازیدنکم"، اگر تُہۍ شُکر کٔرِو، ہُرایہِ رب ذوالجلال، برکت کری چٲنِس کاروبارس، چٲنِس رزقس، چانہِ عمرِ حضرت اللہ جل شانہ۔ شُکر کرُن چھُ أکِس مُسلمانس ضروٗری۔ اگر استقبال کرُن، سُہ کٔرِو خوشی سۭتۍ۔ الفرح والابتہاج۔ رمضان وٲتِتھ گژھِ نہٕ بٕتھِس کلر گژھُن چینج کینٛہہ، سُہ چاہے کاروبٲرۍ آسہِ یا مٔزوٗر آسہِ۔ کاروبار کرن وٲلۍ ما دپن رٮ۪تس چھُ کاروبار تھاوُن بنٛد، ہے رمضان کیازِ آوُے نہ؟ مُسلمان گژھِ رمضان وٲتِتھ انتہٲئی مسرتُک کرُن اظہار۔ یِتھ پٲٹھۍ سٲنۍ اسلاف صحابہ کرام، تِم ٲسۍ اکھ أکِس بشارت دِوان، ہے رمضان آو، سانہِ طرفہٕ چھے بشارت مبارک، رمضان المبارکن ترٛوو پڑاو۔ اگر ژےٚ رمضانس استقبال کرُن چھُے، تمہِ خٲطرٕ چھے بہتریٖن وتھ، عقد العزم الصادق، مصمم تہٕ پوٚز عزم کر، على اغتنامه وعمارة أوقاته بالأعمال الصالحة۔ رٕتیو عملو سۭتۍ کرکھ ژٕ بٔڑۍ بٔڑۍ چیٖز تعمیٖر اتھ رمضان مبارکس منٛز۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے توفیٖق، تِکیازِ رۄب فرماوان، یا ایھا الذین آمنوا اتقوا اللہ وکونوا مع الصادقین۔ اے با ایمانو، اللہ تعالیٰ ہس کھوٗژزیو، بیٚیہِ بٔنۍزیو پٔزۍ یارٮ۪ن منٛز۔ رمضانُک صحیح استقبال گوٚو پوٚز وَنُن، صدق، مصمم کر ارادٕ کہِ رمضانس منٛز گژھِ نہٕ میانہِ زیٚوِ اپُز نیرُن کینٛہہ، غیبت نہٕ کینٛہہ، چُغل خوری نہٕ کینٛہہ، نمیمہ نہٕ کینٛہہ، بہتان ترٲشی نہٕ کینٛہہ۔ ژٕ گژھکھ مصمم عزم کرُن، یِہوٚے چھُ رُت استقبال۔ نتہٕ کھالکھ مکانس نیٚبرٕ کنہِ بوٚڑ بینر لوٗکن خٲطرٕ، سانہِ طرفہٕ چھُو تۄہہِ رمضان مبارک، تہٕ أنٛدرٕ کنہِ آسکھ اپزُے یوتن ونان، یہِ چھُکھ ژٕ دھوکہٕ دِوان۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ بہتان تہٕ دھوکہٕ، یُس رمضانس منٛز تہِ اپُز ونان آسہِ۔ اَسہِ چھُ اپزِس کوٚرمُت شریعتن منع برابر 12 رٮ۪تن۔ أسۍ کیازِ ونان رمضانس منٛز ؤنۍزٮ۪ن اپُز؟ امیُک مطلب گوٚو نہٕ 11 رٮ۪تن چھُ اپُز ونُن جٲیز، نہ، بلکہِ رمضانس منٛز ییٚتہِ عبادتس اللہ تعالیٰ ژےٚ اجر دی زیادٕ، تتہِ چھِ رمضانس منٛز غلطی تہِ تمہِ کھۄتہٕ ژوٚر سزا میلان۔ کوٗشش کٔرزیو میانیو عزیزو کہِ تُہۍ بنٲوزیو تِم تعمیٖر یِم پزرس پٮ۪ٹھ مبنی آسن۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیٖق۔ پوٗنٛژِم چیٖز ییٚمہِ سۭتۍ أسۍ رمضانس استقبال کرو، سُہ گوٚو تعلم احکام الصیام والتفقہ فیہا۔ وۄنۍ ووت رمضان۔ أسۍ چھِ ونان رمضان المبارکک چھُ روزٕ درنُک رٮ۪تھ، تراویح پرنُک رٮ۪تھ، قیام اللیلُک رٮ۪تھ، مگر بہٕ چھُس دپان رمضان المبارک چھُ سوال و جوابُک تہِ رٮ۪تھ۔ وُنِس تام اوس نہٕ کانٛہہ زِندٕ تہٕ بیدار یُس یہِ ونہِ ہا مےٚ رجبس منٛز، مولوی صٲب، اگر تراویح یِتھ پٲٹھۍ پرو تہٕ سُہ یِیا کِنہٕ نہ؟ مگر وۄنۍ ووت نا رٮ۪تھ۔ پرٛٮ۪تھ أکِس شخصس چھُ وٲجِب کہِ رۄب سٕنٛز عبادت کرکھ علمہٕ سۭتۍ۔ یاد تھٲیزیو، علمہٕ ورٲے یۄس عبادت آسہِ، تتھ منٛز چھُ احتمال روزان ٹھیٖک گٔیا کِنہٕ نہ۔ اللہ تعالیٰ چھُ پیغمبر کریم صلی اللہ علیہ وسلمن کُنہِ چیٖزس متعلق فرمونس نہٕ، یا رسول اللہ، مےٚ منٛگ ژٕ پھلٲنۍ چیٖز زیادٕ، صلی اللہ علیہ وسلم، پھلٲنۍ چیٖز زیادٕ، سوائے اکھ، ییٚلہِ پیغمبر کریم صلی اللہ علیہ وسلم کوٚر دعا، وقل رب زدنی علما۔ ییٚلہِ تۄہہِ لوٗکن پاے چھِ جمعہ دۄہ چھِ زٕ رکٲژ فرض، تیٚلہِ چھِ چانہِ زٕ رکٲژ صحیح۔ ییٚمِس شخصس نہٕ علمیتٕے آسہِ، جمعہ دۄہ چھا زٕ رکٲژ فرض کِنہٕ ژور، سُہ ہیٚکہِ منٛزٕ زٕ تہِ پٔرِتھ، منٛزٕ ہیٚکہِ ژور تہِ پٔرِتھ۔ یُس رمضانس منٛز دٲخل گوٚو، أمِس آسہِ نہٕ پَیی روزٕ درنٕکۍ احکام، اَمِکۍ مسٲیِل، أمِس آسہِ نہٕ پَیی افطار کر کرو، أمِس آسہِ نہٕ پَیی سحری کر چھُ مۄکلان، أمِس آسہِ نہٕ پَیی مےٚ کیٛاہ چھُ رمضانس منٛز روزن ہٕنٛدٮ۪ن حالتن منٛز رۄب سُنٛد پیغام۔ یہِ ہیٚکہِ کُنہِ ساتن دٔچھُن گٔژھِتھ، کُنہِ ساتن ہیٚکہِ کھووُر گٔژھِتھ۔ وُنہِ تہِ چھِ اَسہِ زٕ ژور دۄہ۔ علماہن نِش گٔژھِو، علماہن ہٕنٛدٮ۪ن درسن منٛز بِہِو اور یِم تہِ روزن ہٕنٛدۍ احکام، یِم کٔرِو زاننٕچ کوٗشِش۔ کٔمِس مستوٗرات چھِ روزٕ تھاونہِ، کٔمِس چھِنہٕ تھاونہِ کینٛہہ۔ یۄس موج پننِس بچس دۄد چاناوان آسہِ، تھایا روزٕ کِنہٕ نہٕ؟ مگر ماجہِ چھُ جذبہٕ، ماجہِ چھُ ایٖمٲنی غٲرت۔ سُہ چھُ کران گرِکٮ۪ن سۭتۍ بحث، نہ، بہٕ بیٚہمہٕ روزدر۔ أمِس ماجہِ چھُ ونان دیٖن، گۄڈٕ وُچھ زِ شریعت کیٛاہ چھُ یہِ ونان۔ أمِس دۄد چاناون واجنہِ ماجہِ چھا روزٕ تھاونہِ کِنہٕ نہ؟ ییٚمِس اللہ تعالیٰ ہن اُمید دِژمٕژ آسہِ، رحمس منٛز آسٮ۪س اللہ تعالیٰ ہن نعمت سوٗزمٕژ، یہِ بیٚہا روزدر کِنہٕ نہ؟ یہِ لگہِ تیٚلہِ پَے، ییٚلہِ أسۍ صیامٕکۍ یِم احکام تہٕ مسٲیِل زاننٕچ کوٗشِش کرو۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے عمل کرنُک توفیٖق۔ اور شیٚیِم چیٖز، سُہ گوٚو التوبۃ الصادقہ۔ رمضانس منٛز اژنہٕ برونٛٹھ، میانیو عزیٖزو تہٕ شفیٖقو، یتھ یِمن دۄہن منٛز کٔرۍزیو پوٚز توبہٕ۔ یا ایھا الذین آمنوا توبوا الی اللہ توبۃ نصوحا۔ آز چھِ أسۍ جمعہ دۄہ، جمعہس منٛز تہِ چھُ اکھ وقت، یتھ وقتس منٛز اللہ تعالیٰ چھُ دعا کران قبوٗل۔ سُہ وقت چھا امام سُنٛد ممبرس پٮ۪ٹھ کھسنہٕ وِزِ، کِنہٕ امام سُنٛد ممبر پٮ۪ٹھ وسنہٕ وِزِ، کِنہٕ یہِ چھُ عصر نمازِ وِزِ؟ جمعہ دۄہ چھُ اکھ وقت، یتھ وقتس اللہ تعالیٰ چھُ دعا قبوٗل کران۔ مصمم تہٕ پوٚز توبہٕ کر۔ اور یُتھ نہٕ نا اُمید گژھکھ، کہن رٮ۪تن چھِ مےٚ واریاہ غلطی، خبر رۄب بخشن، خبر رۄب کریا مےٚ معاف۔ رب ذوالجلالن فرمو، قل یا عبادی الذین اسرفوا علی انفسہم، یا رسول اللہ صلی اللہ علیہ وسلم، میرے بندوں سے کہہ دیجیے، یِمو تہِ پننِس پانس سۭتۍ زیادتی کٔر، یعنی گناہ کوٚرُکھ، لا تقنطوا من رحمت اللہ، رۄب سٕنٛدِ رحمت نِش یُتھ نہٕ نا اُمید گژھکھ۔ ان اللہ یغفر الذنوب جمیعا، تمام گناہن چھُ مغفرت کران حضرت اللہ جل شانہ۔ اوے چھُ حدیث قدسیس منٛز نبی رحمت علیہ الصلوۃ والسلام فرمو کہ رۄب چھُ فرماوان، دپان، یابن آدم، اے آدم سٕنٛدِ نیٚچوِ، یہِ چھُ رۄب فرماوان، اے آدم سٕنٛدِ نیٚچوِ، لو بلغت ذنوبک عنان السماء، اگر چٲنۍ گۄناہ آسن آسمانس تام وٲتمٕتۍ، ییٚتہِ چھِنہٕ أسۍ ہٮ۪کان زوٗنہِ تام وٲتِتھ، ییٚتہِ چھِنہٕ أسۍ ہٮ۪کان 50,000 فُٹ تھوٚد کھٔسِتھ، اللہ تعالیٰ فرماوان پننٮ۪ن بندن، اگر تُہنٛدۍ گۄناہ، تُہنٛز غلطی آسن آسمانس تام واژمٕژ، اڑیو محدثینو لیوٚکھ اوٚبرس تام واژمٕژ، پتہٕ یِکھ ژٕ مےٚ نِش، ثم استغفرتنی، پتہٕ منٛگکھ ژٕ پننِس رۄبس معٲفی، آہوزٲری، گِڑگِڑاہٹ، عاجزی، رۄبس منٛگکھ معٲفی۔ رۄب فرماوان، غفرت لک ولا ابالی۔ مےٚ مغفرت منٛگن والہِ گژھ مغفرت کری حضرت اللہ جل شانہ، بیٚیہِ گژھِ نہٕ رۄبس کِہیٖنۍ تہِ پرواہ۔ ولا ابالی، کانٛہہ کمی گژھِ نہٕ کائنات کِس رۄبس۔ اگر آسمانس تام تہِ آسن مسلمانن ہٕنٛدۍ گُناہ وٲتمٕتۍ، تُہۍ کیازِ گٔژھِو نااُمید؟ استقبال گوٚو یِہوٚے، سُہ گوٚو توبۃ نصوحا، رُت توبہٕ کر امہِ برونٛٹھ کہِ ژٕ اژکھ رمضانس منٛز۔ فرماوان، یابن آدم، اے آدم سٕنٛدِ نیٚچوِ، انک لو اتیتنی بقراب الارض خطایا۔ سبحان اللہ، یہِ چھےٚ رۄب سٕنٛدِ رحمتٕچ وسعتٕچ ساروی کھۄتہٕ بٔڑ دٔلیٖل کہِ رۄب سٕنٛز رحمت کۭژاہ چھِ وسیع۔ فرماوان، اگر میٲنِس بندس زٔمیٖنس منٛز یٲژن برابر خطا آسُن، أرتھ کۭژاہ بٔڑ چھِ، زٔمیٖن کۭژاہ بٔڑ چھِ، أسۍ چھِ ییٚتہِ نیران، ہور واتان، ہور چھِنہٕ ہٮ۪کان وٲتِتھٕے۔ زٔمیٖن کۭژاہ بٔڑ؟ دَپان، اگر یہِ زٔمیٖن آسہِ بَرنہٕ آمٕژ أمۍ سٕنٛدیو گُناہو سۭتۍ، پَتہٕ یی بنٛدٕ مےٚ نِش، مگر یَتھ حالتَس منٛز، یَتھ حالتَس منٛز کہِ ژٕ آسَکھ نہٕ مےٚ سۭتۍ شریٖک ٹھہراوُن کینٛہہ۔ زٔمیٖنَس یاتَن چھِ خطا، سانیو گُناہو سۭتۍ چھِ سٲرٕے زٔمیٖن بٔرِتھ، مگر شرک چھُنہٕ اَسہِ کینٛہہ، شرک چھُنہٕ اَسہِ کینٛہہ۔ رۄب فرماوان، لَأَتَیْتُکَ بِقُرَابِهَا مَغْفِرَةً، ییٖژ مغفرت یتھ سٲرسٕے زٔمیٖنس واتہِ، سُہ کرے بہٕ ژےٚ عطا۔ اگر مےٚ ییٖتۍ گُناہ تہِ آسن، ییٖتۍ خطا تہِ آسن، کہِ میانیو خطاو سۭتۍ آسہِ زٔمیٖن آمٕژ ولنہٕ تہٕ بٔرِتھ، پتہٕ آسہٕ نہٕ بہٕ شرک کران کینٛہہ، مےٚ تہِ کرِ مغفرت حضرت اللہ جل شانہ۔ گوٚو، یہِ چھُ بُنیاد تہٕ اساس، توحیٖد چھُ بُنیاد تہٕ اساس۔ اگر کٲنٛسہِ مغفرت ضروٗرت آسہِ، نتہٕ ژھانڈن شرک کرن وٲلۍ مغفرت، نتہٕ آسن شرک کرن وٲلۍ درود تہِ پران، نتہٕ آسن شرک کرن وٲلۍ تراویح تہِ پران، رمضان چہِ روزٕ تہِ تھاوان۔ شرکس پٮ۪ٹھ اگر ژٕ یہِ دعا منٛگکھ، مغفرت دیٖن رب ذوالجلال۔ ہاں، اگر ژٕ موحد چھُکھ، اگر ژٕ توحیٖدس پٮ۪ٹھ چھُکھ، ژٕ چھُکھ نہٕ رۄبس سۭتۍ شریٖک ٹھہراوان کینٛہہ، نہ ربوبیتس منٛز، نہ الوہیتس منٛز، نہ اسماء و صفاتن منٛز، ژےٚ تہِ کری معاف حضرت اللہ جل شانہ۔ یہِ چھِ رۄب سٕنٛز کریٖمی۔ مگر أسۍ چھِ یتھ منٛز تہِ وٕچھان کہِ اَسہِ چھُ رمضانس استقبال کرُن امہِ رٕژٕ توبہٕ سۭتۍ، ضروٗر کرِ اَسہِ رمضان المبارک عطا حضرت اللہ جل شانہ۔ نمبر 7، سُہ گوٚو الحرص التام علی اداء الواجبات۔ بہٕ تھاوٕ اُمید انشاءاللہ کہِ رمضانس منٛز چھِ أسۍ، یہِ چھُ اَسہِ عادت تہِ، یہِ چھُ رُت عادت انشاءاللہ۔ رمضانس منٛز چھِ أسۍ قریباً قریباً سٲری نمازن کران حفاظت۔ تتہِ چھُ مسجد ہُنٛد زیُٹھ آسان پٔتمِس صفس، یُس مسجد کہن رٮ۪تن اذان چھُنہ دِوان، اگر تٔمِس کُنہِ ساتن لیٹ گوٚو، تٔمِس یی نہٕ گۄڈٕنِکِس صفس منٛز جاے کینٛہہ۔ یِم رمضانس منٛز مسجد اژان آسن، تِمن گژھِ مبارک کرُن۔ یُتھ نہٕ تِمن تُہۍ ونان ٲسِو تِم کتھٕ، یِمو کتھو سۭتۍ تِم مسجد منٛز بیٚیہِ آسن ژلان واپس۔ کُنہِ ساتن چھُ آسان نماز گُزار 12 رٮ۪تن ہٕنٛدۍ حمامس منٛز بِہِتھ۔ وۄنۍ اگرے کانٛہہ نوجوان ژاو رمضانسٕے منٛز، کوٚرنس ہدایت، کیٛاہ پتہ یہِ أمۍ سُنٛد رمضانس منٛز مکمل لگاتار نماز پرُن ما بنہِ أمۍ سٕنٛدِ خٲطرٕ ہدایتُک ذٔریعہٕ۔ مگر أمِس چھِ حمامس پٮ۪ٹھ بیہن وٲلۍ ونان، أتھۍ ہسا آو ہسا آز یہِ رمضانس منٛز، یہِ گوٚو پھلٲنۍ نمٲزۍ۔ تِم کلام ٲسۍزیو نہٕ کران، یِمو کلامو سۭتۍ بیٚیِس آسہِ دُکھ واتان، بلکہِ ژٕ گژھکھ رمضانس منٛز یِم حقوق ادا الواجبات، چاہے ژٕ نماز آسہِ، یہِ تہِ کٔرۍزِ مکمل ادا۔ نمازٕے یوت نہٕ، بلکہِ اگر ژٕ مُلٲزِم آسکھ، ڈیوٹی تہِ دیٖزِ برابر، ڈیوٹی تہِ دیٖزِ برابر۔ یُتھ نہٕ وَنکھ، یہِ چھُ رمضان تہٕ ڈیوٹی اگر بہٕ أڑٕے دِمہٕ تہٕ مےٚ بخشہِ رۄبِ ذوالجلال، نہ۔ یِم تہِ تۄہہِ وظائف آسن، تِم کٔرۍزیو مکمل ادا۔ نوافل، اذکار، صدقہٕ، قرآن مجیدٕچ تلاوت، یہِ کٔرۍزیو مکمل ادا۔ اللہ تعالیٰ کَرِوٕ کامیاب و کامران۔ نمبر 8، مےٚ چھُ اُمید انشاءاللہ اَتھ پٮ۪ٹھ تہِ کٔرِو تُہۍ عمل أزکہِ پٮ۪ٹھَے۔ سُہ گوٚو الاستعداد لتفطیر الصائمین فی المساجد والبیوت۔ کوٗشِش کٔرۍزیو أزکہِ پٮ۪ٹھَے کوٗشِش کرنس کہِ روزدر ٲسۍزیوکھ افطار کرناوان۔ کھٔزرٕ کِلوٗ سۭتۍ گژھِوٕ نہٕ کِہیٖنۍ تہِ کٔمی۔ اگر تُہۍ مسجد منٛز کھٔزرٕ کِلوٗ أنِو، دسترخوان بِچھٲیِو، کٕہٕنۍ پرواے چھُنہٕ۔ دسترخوان بِچھٲیِو۔ مسجد حرامس منٛز، خانہ کعبس منٛز چھُ وُنہِ تہِ دسترخوان یِوان بِچھاونہٕ، ژٔنٛدٕروار تہِ تہٕ برٛٮ۪سوار تہِ۔ رٮ۪تس منٛز 13، 14 تہٕ 15 کنٹِنیو لوٗکھ آسان روزدار۔ مسجد نبویس منٛز دسترخوان چھِ ترٛاوان۔ اور تتہِ چھُ آز، برونٛٹھ کالہِ ٲسۍ یِتھے پٲٹھۍ ترٛاوان توتہِ کھٔزٕر پلیٹن منٛز، آز چھِ پیکٹ یِوان تتہِ۔ سُہ چھُ أمِس ہٮ۪نہٕ وٲلِس گژھان 10 ریالن اکھ پیکٹ تیار۔ یِہوٚے چھُ یہِ مسجد حرامس منٛز ٲٹھ صف، 10 صف رٹان۔ یہِ چھُنہٕ ضروٗری مسجد منٛز آسہِ نفر اکھ، أمِس چھُ سٲرسٕے مسجد افطار کرناوُن۔ پانٛژھ نفر ہٮ۪کن ؤتھِتھ۔ ترٛیشہِ ہُنٛد انتظام، ترٛیشہِ بوتل اکھ اکھ، کھٔزٕر زۭز، یا یِتھے پٲٹھۍ چھُ سُہ زبادی، یعنی زامُت دۄد چھُ ڈبن منٛز یِوان، رکھ دو۔ اگر مؤذنن افطار وِزن اذان دِژ، تمہِ پتن دیٖزیو یِمن اصل پٲٹھۍ یہِ افطار کرنہٕ۔ وُنہِ چھِ آسان کھٔزٕر أتھۍ ژاپنٕے، امامن چھُ آسان اللہ اکبر کوٚرمُت۔ پتہٕ چھِ أڑۍ آسان نٮ۪مازن منٛز ژاپان۔ یہِ کۄس نٮ۪ماز؟ وقت دیٖوُکھ آرام سان، 5 منٹ، 7 منٹ۔ اور آز چھِ اَسہِ نِش چھِ وسٲیِل آز، اَسہِ نِش چھِ سہوٗلیات آز۔ آز چھِ تِم کیس یِوان، لِفافہٕ یِوان، یِمن منٛز أسۍ یہِ کراکری سسٹم پتہٕ سورُے چھِ جمع۔ کِہیٖنۍ، اکھ قطرٕ چھُنہٕ مسجد منٛز پٮ۪وان، اکھ قطرٕ نہٕ۔ اَمہِ خٲطرٕ چھُ أزکہِ پٮ۪ٹھ روزُن ذہنی طور تیار۔ بہٕ تھاوٕ ذہنس منٛز یہِ، بہٕ کرناوکھ 100 نفر افطار۔ بیٛاکھ تھاوِ ذہنس منٛز، بہٕ کرناوکھ ییٖتیٛاہ نفر افطار۔ مگر افطار ییٚلہِ کرناوکھ، سُہ گژھِ آسُن بڑٕ ادبہٕ سان۔ ترٛیشہِ پٮ۪ٹھ گژھن نہٕ لڑایہِ گژھنہِ کینٛہہ، چیٖزن پٮ۪ٹھ گژھِ نہٕ تھپ تھپ گژھٕنۍ کینٛہہ، سُہ چھُنہٕ رُت ادب۔ ییٚلہِ ژٕ دستارخوان ترٛاوکھ، سُہ دستارخوان یُس نہٕ آبہٕ قطرٕ بۄن چھُ ترٛاوان کینٛہہ، اَمہِ پتہٕ ٲسۍ سُہ دستارخوان تُلان، سُہ ٲسۍ لِفافس منٛز ترٛاوان تہٕ چھکان نٮ۪بر۔ ییٚلہِ ژٕ أزکہِ پٮ۪ٹھے یہِ تیٲری کرکھ، الحمدللہ، یہِ چھِ أسۍ فخرٕ سان تہِ ونان، یۄس یہِ عادت تہٕ یہِ خصلت، یہِ چھِ کائناتٕکۍ رۄبن دِژمٕژ تِمنٕے، یِم تتھ شہرس منٛز چھِ روزان، ییٚمہِ شہرٕ کِنۍ گُزر کوٚر محمد رسول اللہ۔ یِم زن کنٹینرن ہٕنٛدۍ کنٹینر چھُ سوزان باغہٕ وول باقین مُلکن منٛز، کرنٲوِکھ تُہۍ میانہِ طرفہٕ افطار۔ 1 ملین ریال گٔژھِو کرنٲیِو میانہِ طرفہٕ افطار، مےٚ تہِ دی اجر حضرت اللہ۔ یُس شخصس افطار کرنایہِ، تٔمۍ سُنٛد ثواب تہِ چھُ ییٚمِس میلان، ہُمِس چھُنہٕ کٔمی گژھان کینٛہہ، تٔمِس تہِ چھُ ثواب میلان۔ اور یہِ چھُ تتہِ عادت۔ اور اوترٕ اوسُس بہٕ، مےٚ بوٗز تتہِ أکِس صاحبس اوس تتہِ حکوٗمتن سزا لوگمُت، سُہ اوسُکھ جیل نِمُت، کیٛاہ تام کوتاہی ٲس تٔمِس۔ سُہ چھُ تٔمِس مٲلۍ سُنٛد نیٚچوٗ، ییٚمِس مٲلِس پانس 36,000 مُلٲزِم چھِ۔ یہِ چھُ بشر، کانٛہہ کوتاہی گٔے تٔمِس، یُس تِہنٛدِ قانوٗن مُطابق أمِس جیل اوس مُستحق کران۔ أمۍ سُنٛد یہِ فرزند تُلُکھ، یہِ ترٛووُکھ جیلس منٛز۔ 4 ؤری لوٚگ أمِس سزا، 4 ؤری۔ مٲلِس چھِ 36,000 مُلٲزِم۔ یُس مول أمِس، تٔمِس چھِ 42,000 بسہٕ پننہِ، پنٕنۍ ملکیت۔ اور سُہ چھُ حجس منٛز واریاہ انتظامات کران۔ یہِ مول اگر تتہِ کٮ۪ن تِمن افرادن دپہِ ہا، ہے، مےٚ ؤنۍ تو، مےٚ کۭژاہ ریال چھِ دِنۍ، مےٚ ترٛٲوۍتون تُہۍ یہِ نیٚچوٗ یَلہٕ، یا أمِس کٔرِو تُہۍ سزا کم۔ تٔمۍ سٕنٛدِس مٲلِس آو وننہٕ، ییٚتہِ نہ حظ چھُنہٕ ریال یِوان رٹنہٕ کینٛہہ۔ اگر چٲنِس نیٚچوِس چھُے سزا ژےٚ کم کرناوُن، أمِس نیٚچوِس وَن قرآنِ مجیٖد کر مُکمل حفظ، قرآنِ مجیٖد کر مُکمل حفظ، سزا چھُ 4 ؤری۔ اگرے قرآنِ مجیٖد حفظ کوٚرُن، أمِس دِمو 9 رٮ۪تھ سزا، أمِس دِمو 9 رٮ۪تھ سزا۔ ییٚمۍ نیٚچوۍ نہٕ وُنہِ قرآنٕے وُچھمُت اوس، سُہ درٛاو اوترٕ 15 سپارٕ حفظ کٔرِتھ۔ یہِ چھُ پن پنُن ماحول۔ اگر تُہۍ آز ییٚتہِ سُہ ذہن کٔرِو تیار کہِ نہ، میانہِ طرفہٕ گژھِ روزدرن واتُن فٲیدٕ، امہِ خٲطرٕ ٲسۍزیو افطٲری ہُنٛد تہِ انتظام کران۔ نٔیِم تہٕ ٲخری چیٖز، یُس زن میٲنۍ گُزٲرِش چھِ امامن، خطیبن، واعظینن، مدرسینن، سُہ گوٚو الدعوۃ الی اللہ فی رمضان۔ رمضانس منٛز گژھِ رۄبس کُن دعوت دِنۍ۔ لۄکٕٹۍ لۄکٕٹۍ بنٲیِو دروس، فجر پتہٕ ٲسۍزیو اکھ حدیث پرناوان، یِمن ٲسۍزیو شرح کران۔ عصر پتہٕ ٲسۍزیو قرآنِ کریٖمٕچ اکھ آیت تُلان، یتھ أسۍ ونان چھِ درسِ قرآن۔ تراویح نماز ژورو رکعتو پتہٕ چھُنہ وقفہٕ آسان، أسۍ چھِ ژورو رکعتو پتہٕ وقفہٕ کران۔ اتھ وقفس دوران تہِ چھِ صحابہ کرامن ہُنٛد معمول، تِہنٛز تراویح ٲس آسان واریاہ زیٖٹھ، رکوع ییٖتیٛاہ زیٖٹھ، سجدٕ ییٖتیٛاہ زیٖٹھ، مگر چوٗنٛکہِ ییٚتہِ کِس امامس پزِ پننٮ۪ن مقتدین ہُنٛد تھاوُن خیال، اتھ منٛز چھِ بچہِ تہِ آسان، اتھ منٛز چھِ بُزرگ تہِ آسان، اتھ منٛز پیٚیہِ کُنہِ ساتہٕ وضوٕچ تہِ ضروٗرت۔ صحابہ کرام ٲسۍ وقفس دوران نیران مسواک کرنہِ تہٕ وضو کرنہِ، مگر سٲنۍ نماز چھنہٕ تیٖژ طویل آسان کہِ یِمن پیٚیہِ وضوٕچ ضروٗرت۔ ہاں، یُس یہِ وقفہٕ آسان چھُ تراویح درمیان، اتھ وقفس منٛز تہِ توتہِ اکھ حدیث لوٗکن۔ ژٕ دِ دعوت، ونُکھ توحید کیٛاہ گوٚو، ونُکھ رمضانٕکۍ مسٲیل، ونُکھ احکام الصیام، ونُکھ زکاتُک مسٲیل۔ اگر یہِ امام یِمن یہِ کرِ، یہِ دعوت ضروٗر کرِ أمِس تہِ کامیاب رب کائنات۔ یِمو چیٖزو ذٔریعہٕ اگر أسۍ رمضانس استقبال کرو، ضروٗر کرِ وۄنۍ تۄہہِ تہِ کامیاب، اسہِ تہِ کرِ کامیاب۔ أسۍ کرو سٲری مسلمان مصمم ارادٕ، یِم نو چیٖز مےٚ یتھ خطبہ جمعس منٛز ذکر کٔرۍ، یِمن نون چیٖزن پٮ۪ٹھ کرو أسۍ یِمن 4 دۄہن پٮ۪ٹھ، یِمن 4 دۄہن منٛز کرو مکمل عمل۔ ضروٗر واتنایہِ اسہِ رمضانس تام حضرت اللہ جل شانہ جل ذکرہ۔ رب کٔرِن سارنٕے تۄہہِ کامیاب۔ اللہ تعالیٰ واتنٲیِن اسہِ رمضان المبارکس تام۔ رب کٔرِن تۄہہِ تہِ حفاظت، اسہِ تہِ کٔرِن حفاظت۔ وآخر دعوانا ان الحمد للہ رب العالمین۔